السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، پیارے بچو، سون عنوان اوس گاٹُل شُرۍ۔ آز اَمہِ عنوانٕکۍ سوال کرو أسۍ۔ پیارے بچو، اَمِچ مشق چھِ یِتھ کٔنۍ۔ پٔرِو تہٕ لیکھِو: محلہٕ، نلکہٕ، سُچ، دۄہلہِ، گاٹٕلۍ۔ سوال نمبر 2، پیارے بچو، مثال وٕچھِتھ بنٲوِو نٔوۍ لفظ۔ مثال چھِ اَسہِ وٕچھِنۍ، مثال وٕچھتھٕے چھِ اَسہِ نٔوۍ لفظ تشکیٖل دِنۍ۔ اورٕ چھِ مثال آمٕژ دِنہٕ: گاٹُل، گاٹٕلۍ، ژھاوُل، ژھاوٕلۍ، کانیُل، کانِلۍ۔ پیارے بچو، سوال نمبر 3، مثال وٕچھِتھ کٔرِو باقی جملہٕ مکمل۔ یَتھ تہِ چھِ مثال آمٕژ دِنہٕ تہٕ یِتھَے کٔنۍ چھِ اَسہِ باقی جملہٕ تہِ، زٕ جملہٕ چھِ اَمہِ علاوٕ آمٕتۍ دِنہٕ، تِم چھِ اَسہِ مکمل کَرٕنۍ۔ مثال چھِ آمٕژ یِتھ کٔنۍ دِنہٕ، پیارے بچو: اسلم چھُ گاٹُل تِکیٛازِ تٔمۍ رُکوو حٲدثہٕ۔ اکرم چھُ گاٹُل تِکیٛازِ تٔمۍ بچوو آب۔ تہٕ اشوک چھُ گاٹُل تِکیٛازِ تٔمۍ بچٲو بجلی۔ سوال نمبر 4، جواب لیکھِو۔ اکرمن کیٛازِ کوٚر نلکہٕ بنٛد؟ جواب چھُ اَمیُک یِتھ کٔنۍ، پیارے بچو: اکرمن کوٚر تَوَے نلکہٕ بنٛد، کیٛازِ کہِ آب اوس ضایع گژھان۔ سوال نمبر 2، اشوکن کیٛازِ کٔر بجلی بٔتۍ ژھٮ۪تہٕ؟ اشوکن کٔر بجلی بٔتۍ تَوَے ژھٮ۪تہٕ، تِکیٛازِ بجلی ٲس ضایع گژھان۔ اسلمن کیٛازِ کوٚر گیس مچہِ ہُنٛد سُچ بنٛد؟ پیارے بچو، اَمیُک جواب چھُ یِتھ کٔنۍ: اسلمن کوٚر گیس مچہِ ہُنٛد سُچ تَوَے بنٛد، تِکیٛازِ حٲدثہٕ گژھنُک خطرٕ اوس۔ بیٚیہِ اوس سۭتۍ سۭتۍ گیس تہِ ضایع گژھان۔ سوال نمبر 5، مثال وٕچھِتھ بنٲوِو لفظ۔ اورٕ چھِ مثال آمٕژ دِنہٕ، یِتھَے کٔنۍ چھِ اَسہِ لفظ بناوٕنۍ باقی۔ اکرم، اَتھ چھِ مثال آمٕژ سۭتۍ دِنہٕ، اکرمن۔ اشوک، اشوکن۔ اسلم، اسلمن۔ اکبر، اکبرن۔ امجد، امجدن۔ ماجد، ماجدن۔ سوال نمبر 6، پیارے بچو، مثال وٕچھِتھ بٔرِو خٲلی جایہِ۔ مثال چھِ آمٕژ اورٕ دِنہٕ، شُر، اَتھ چھِ یورٕ آمٕژ سۭتۍ مثال دِنہٕ، شُرۍ۔ گُر، گُرۍ۔ ہُر، ہُرۍ۔ زُر، زُرۍ۔ کھُر، کھُرۍ۔ پیارے بچو، یہِ اوس أزیُک سون عنوان۔ دِیِو مےٚ اجازت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔